گڑوجہ، گڑوجہ، کتہ چھُ سہ کتھ بز میٛٲنی لولو مےٚ۔ او کٹہٕ بجہ سۭتۍ یدی کٹہٕ بجہ شاعر چھُ شعرس منٛز پھرواوان تہٕ سُہ چھُ پنُن لٔٹ گِلناوان۔ ہے شباشے۔ زُنہٕ گاش ہے، زُنہٕ گاش ہے، وٕچھ ہولڈرس منٛز لاش ہے۔ زُنہٕ گاش ہے، زُنہٕ گاش ہے، وٕچھ ہولڈرس منٛز لاش ہے۔ ونٛدٕ یِتھُے گٔے انہِ گٹہٕ شروٗع، کران پرٛٮ۪تھ کانٛہہ بجلی تلاش ہے۔ ونٛدٕ یِتھُے گٔے انہِ گٹہٕ شروٗع، کران پرٛٮ۪تھ کانٛہہ بجلی تلاش ہے۔ زُنہٕ گاش ہے، زُنہٕ گاش ہے، آ، لایٹ تھاوٕنۍ چالوٗ۔ ییٚتہِ پولنڈ کیمِتۍ کمبر ہے، ییٚتہِ تارن نیران تمبر ہے۔ پاورٕے چھُنہٕ، تمبر کتہِ نیرِ؟ ییٚتہِ پولنڈ کیمِتۍ کمبر ہے، ییٚتہِ تارن نیران تمبر ہے۔ ییٚتہِ بجلی مچہِ درٛاو ٹاس ہے، زُنہٕ گاش ہے، زُنہٕ گاش ہے۔ ییٚتہِ بجلی مچہِ درٛاو ٹاس ہے، زُنہٕ گاش ہے، زُنہٕ گاش ہے۔ شاباش۔ امہِ بجلی کرو وِزِ وِزِ کھجلی، یِنہٕ برٛونٛہہ نیرنٕچ آسان جلدی۔ فِکرے چھُنہٕ تران یِوان کپر چھِ گژھان کپر چھِ۔ امہِ بجلی کرو وِزِ وِزِ کھجلی، یِنہٕ برٛونٛہہ نیرنٕچ آسان جلدی۔ بِلہِ وٕچھِتھ دِلس گٔے خاش ہے، زُنہٕ گاش ہے، زُنہٕ گاش ہے۔ بِلہِ وٕچھِتھ دِلس گٔے خاش ہے، زُنہٕ گاش ہے، زُنہٕ گاش ہے۔ زُنہٕ گاش ہے، زُنہٕ گاش ہے، وٕچھ ہولڈرس منٛز لاش ہے۔ کٹہٕ بجہ۔ کٹہٕ بجہ، شُکر چھِ سانہِ کٔشیٖرِ منٛز چھِ یہِ پاور محکم۔ یِمن بِچارن چھِ دِوان یہِ کٲم، کم سے کم چھِ دِوان احساس رٮ۪تھ برٛونٛہہ کہِ ونٛدٕ آو۔ کِتھ کٔنۍ؟ ہتو کٹہٕ بجہ، بجلی بتے منٛز پاور درٛاو، سے مانہِ ونٛدٕ آو۔ حالانکہ آفِشلی چھِ 2 یا 3 گھنٹہٕ کٹوتی، مگر سانہِ بتہٕ بِچار تہِ چھِ پریشان۔ اسہِ کر چھِ یِوان گاش؟ لاش چھُ آسان ہولڈر منٛز اویزان۔ ہتا سُنے بلاے، بہٕ چھُس نہٕ وۄنۍ کتھ تہِ کران اتھ متعلق۔ اسہِ روٗدُو تمہ، شمع اوسُے یوت آمُت، اتھس کیٛاہ، سُہ تہِ روٗدُو صرف بٲتن منٛزٕے۔ لالس چھُ تمہ، شمع چھُ اتھس کیٛاہ، تتھ تہِ روٗد نہٕ وار۔ توے چھِ پتہٕ دپان کٹہٕ بچہِ، اَسہِ گژھِ زُنہٕ گاش پوشُن۔ او، سُے پیوٚو مےٚ یاد، زُنہٕ گاش سۭتۍ مےٚ کیٛاہ بچہِ صبحٲے ترٛوومُت یہِ پھٮ۪رن چھٔلِتھ تتہِ ہاے ٹٮ۪نشن لانہِ پٮ۪ٹھ۔ بہٕ دِمہٕ نظر، یہِ ما آسہِ ہۄکھمُت۔ تہٕ بہٕ چھُس دپان، یہِ پاور تہِ کیٛاہ بلاے چھِ کٹہٕ بچا۔